تۄہہِ کیٛاہ حظ ناو؟ مےٚ حظ چھُ ناو عمر فاروق سہیل. عمر فاروق سہیل. اہن حظ. تُہۍ کَتھ مدرسس چھِو پران؟ مدرسہ جامعہ عثمانیہ مومن نگر بہمداسا. مومن نگر بہمداسا. اہن حظ. تہٕ تۄہہِ کٔژ پار چھو حٲفِظ؟ مےٚ حظ چھُ اللہ تعالیٰ سُنٛد لاکھ لاکھ شُکُر حظ چھُ مےٚ حظ کوٚرمُت پوٗرٕ حٲفِظ. پوٗرٕ حٲفِظ. دستار بندی کر چھِ؟ دستاربندی حظ چھِ بجہِ عیٖذ بعد انشاءاللہ. بجہِ عیٖذ بعد انشاءاللہ. تلاوت اور پننہِ آوازِ منٛز کٔرِو شروٗع. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. علم القرآن خلق الإنسان علمه البيان. الشمس والقمر بحسبان. والنجم والشجر يسجدان. والسماء رفعها ووضع الميزان. ألا تطغوا في الميزان. وأقيموا الوزن بالقسط ولا تخسروا الميزان. والأرض وضعها للأنام. فيها فاكهة والنخل ذات الأكمام. والحب ذو العصف والريحان. فبأي آلاء ربكما تكذبان. خلق الإنسان من صلصال كالفخار. وخلق الجان من مارج من نار. فبأي آلاء ربكما تكذبان. صدق الله العظيم. ماشاء اللہ ماشاء اللہ. عمر صٲب تُہنٛزن مطلب تۄہہِ یِم أچھو اَتھ منٛز کۭژاہ روشنی چھِ اور تۄہہِ کِتھ کٔنۍ چھُو یاد گژھان؟ خۄداے سُنٛد شُکُر حظ چھُ. مےٚ حظ چھُ اُستاد دِوان اکھ تعلیٖم تہٕ بس خۄدا پتہٕ حظ چھُ پانے مےٚ یاد گژھان خۄداے سٕنٛدِ دۄہ سۭتۍ. چلو شُکریہ. اللہ تعالیٰ دِیِن تۄہہِ زیادٕ زیادٕ اَتھ پٮ۪ٹھ عمل کرنٕچ توفیٖق.